السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس لٔڑکی مُتعلِق کَتھ۔ دوستو، تُہۍ وٕچھِو سُہ کیٛاہ چھُ وَنان کہِ مےٚ پٮ۪ٹھ کِتھ کٲٹھۍ آو حملہٕ کرنہٕ تہٕ کیٛازِ آو حملہٕ کرنہٕ۔ دوستو، گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کِلِپ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ حظ ٲسٕس گرِ أنٛدرٕ کنہِ بِہِتھ، اورٕ آیہِ مُسافِر زنان مۄہنیو، تٔمۍ کوٚر آلو، دوٚپُن، "ییٚتہِ کُس چھُو؟" تہٕ بہٕ درٛایَس نٮ۪بر، تٔمۍ دوٚپ، دوٚپُن، "مےٚ دِ کینٛہہ۔" مےٚ تُل تہٕ دِتمَس 20 رۄپیہِ۔ تٔمۍ دوٚپ، دوٚپُن، "یہِ کیٛاہ چھَکھ ژٕ مےٚ دِوان؟" تہٕ لگاونٮ۪م تِم بٕتھِس۔ مےٚ دوٚپُس، "بہٕ کَتہِ اَنَے، مےٚ چھُنہٕ کِہیٖنۍ۔" تٔمۍ تُل تہٕ روٚٹُن مےٚ ہوٚٹ تہٕ دیُتنم ۂچِڑ، پوونَس پَتھ کُن۔ مےٚ ٲسۍ کَنَن دوٗر لٲگِتھ، تِم نیٖنٮ۪م۔ مگر مےٚ چھِ اوترَے گٔمٕژ ڈِلؤری، بہٕ ہیٚچِس نہٕ تٔمِس پوٗشِتھ کینٛہہ۔ تٔمۍ تُجِس بہٕ، لگٲونَس ہوٚت، دوٚپُن، "بہٕ اَژٕ اَندَر، بہٕ اَژٕ اَندَر۔" بہٕ آیَس یِتھَے پٲٹھۍ پَتھَر بِہِتھٕے تہٕ بیٖٹھٕس دروازَس دولہٕ، مےٚ اوس تَتہِ بَچہٕ شۄنٛگِتھ۔ مےٚ باسیو، مےٚ نی ہا وۄنۍ سۄ أنٛدرٕ کَنۍ بَچَس نی ہا، کیٛاہ کَرِ ہا، تٔمِس ٲسۍ بیٚیہِ نفر تہِ سۭتۍ تہٕ سۄ نی ہا مےٚ تٔمۍ سٕے، بَچہٕ سٕے نی ہم، مگر تِم دوٗر زٕ تہِ نیٖنٮ۪م۔ دوستو، وٕچھِو تُہۍ ویٖڈیو کِلِپ، اَتھ منٛز کیٛاہ چھِ یہِ لٔڑکی وَنان۔ دوستو، ییٚتہِ چھُس بہٕ رِکویسٹ کَران مہربٲنی کٔرِتھ کہِ اگر کانٛہہ لٔڑکی گَرِ آسہِ کُنسٕے زٔنِس آسان، تٔمِس آسن گَرِکۍ کُن گٔمٕتۍ، پَتہٕ آسہِ گَرِ کُنسٕے زٔنِس، دوستو، تٔمِس یی کانٛہہ مُسافِر نیٚبرۍ کِنۍ کہِ مےٚ کَر سا مَدَد، تٔمِس چھُ تَمہِ ساتہٕ بہتر کہِ سۄ بیٚہہِ پنٛنہِ گَرِ، سۄ نیرِ نہٕ گَرِ نٮ۪بَر کِہیٖنۍ کہِ، کیونکہِ تُہۍ وٕچھِو پانَے کہِ أمۍ لٔڑکی کِتھ کٲٹھۍ کَرے تٔمِس مَدَد، لیکِن تٔمۍ کِتھ کٲٹھۍ کوٚر أمۍ سٕے پٮ۪ٹھ حملہٕ، تَمہِ پَتہٕ نیٖنَس کَنہٕ منٛز دوٗر کٔڑِتھ۔ دوستو، تُہۍ وٕچھِو پانَے کہِ کٕم کٕم واقعہ چھِ سانہِ کٔشیٖرِ منٛز پیش یِوان۔ باقٕے تۄہہِ کیٛاہ چھُ اَتھ بارَس منٛز وَنان، کومٮ۪نٛٹ بۄکسَس منٛز ؤنۍزیو ضروٗر۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ باقٕے مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے اللہ حافظ۔